مجالسن محافلن منٛز حاضر ٲسۍ آسان، اذکرونا سامعین و قارئین، تِم نِتکھ پننہِ جواہر رحمژ کُن۔ پروردگارا، یا اللہ، تِمن کر رحمت و مغفرت۔ خدایا، تِہنٛز قبر کر پُرنوٗر، روح تِہنٛدۍ کر مسرور۔ شفیع المے نوجوان علی اکبر علیہ السلام۔ خدایا، پروردگارا، سانہِ قومٕکۍ تمام تشیع جوان رچھُکھ از ہر بلا، ہر بلا نِش تھاوُکھ محفوظ۔ ریش سفیدن کر ایمان کامل، عمر دراز عطا۔ پروردگارا، حج بیت اللہ کر نصیب، زیارت 14 معصومین پاک کر نصیب، زیارت سارے شہداء کر نصیب۔ پروردگار، ظلم ظالم کر فنا، سانہِ قومُک ظلم ظالم کر فنا۔ عراقُک، ایرانُک، لبنانُک، شامُک، بحرینُک، فلسطینُک، کٔشیٖرِ ہُنٛد ظلم ظالم کر فنا۔ پروردگار، سون امام کرتن سانہِ حد ظہور، تِہنٛدِ دیٖدار کر سانہِ گناہگار چشم پُرنوٗر۔ ہدیہ محمد و آل بیت محمد پرو بآواز بلند اکھ صلوات۔ حضرت زہرا کرنو دین و دنیا آباد۔ یا اللہ، چھے چیانے۔ اکہِ آوازِ چھُ وَنُن، دَب دِتھ خۄدا یے۔ مِنت خۄدا۔ صلوات۔ چھے چانے خدایے، مِنت خدا۔ صلوات۔ حضرت زہرا کٔرِن یہِ تُہُنٛد پرُن قبوٗل۔ گۄڈٕ اکھ نفسے دب دِتھ احسان زٕ احسان۔ صلوات اللہ۔ گۄڈٕ اکھ نفسے احسان زٕ احسان۔ صلوات پرُن۔ یِم چھِ خاص۔ تۄہہِ چھُ ہیوٚر دِتھ پتہٕ دب ونُن، آمن، آمو، آمو۔ آمن، آمو۔ زہرا سٕنٛدِس شانس منٛز سوزو بآوازِ بلند زٕ مرتبہٕ صلوات۔ یِم چھِ خاص عامو عامن صلوات پرو۔ خدایا ہیوٚر بۄن تھٲوِتھس پایے ژےٚ یہِ صلوات۔ خدایا، کٔرِو نا حرکتا۔ مولا سٕنٛدِ لول دٮ۪و، خۄدا کرِ تُہُنٛد خانہٕ بجا تہٕ آباد۔ ہیوٚر بۄن تھٲوِتھس زٕ پایے ژےٚ یہِ صلوات پرو۔ گژھکھ یُتھ نہٕ ہیوٚر بۄن وسان وسان کھسان وسان۔ صلوات۔ یِتھے پٲٹھۍ سُن۔ حضرت زہرا کرنو یہِ پرُن قبوٗل۔ خدایا ہیوٚر بۄن تھٲوِتھس۔ دِیِو نا مولوی بٔنِتھ آلوا زٕ پایے ژےٚ یہِ زٕ۔ صلوات پرو۔ حضرت زہرا کرنو یہِ پرُن قبوٗل۔ گژھکھ یُتھ نہٕ ہیوٚر بۄن وسان کھسان۔ خاص نعمتھا انعامو انعامن۔ صلواتہ پرو، کمزور ونو۔ کمزور ونو، ہاں؟ خاص نعمتھا۔ یِژٕے ہن چھِ اَتھ زورٕ سان وَنُن۔ انعامو، انعامن، انعامو۔ صلوات۔ خدا تہٕ رسول کرنو دیٖن و دُنیا آباد۔ حضرت زہرا کٔرِن یہِ تُہُنٛد سَمُن پَرُن قبوٗل۔ یِمو حاجتو، یِم اَتھٕ ؤتھِو، یِمو مُشکِلو ؤتھِو، بپاشِ ابوالفضل العباس علیہ السلام، خدا کرنو تِم حاجت روا، خدا کرنو تِم مُشکِلات آسان۔ وٕچھِو عزادارو، یہِ چھےٚ مرثیہ پرٛٲنۍ، یہِ چھَنہٕ نٔو مرثیہ کینٛہہ۔ مرثیہ چھِ تحریر کٔرمٕژ خواجہ دائم صٲبن علیہ رحمہ۔ اسٕنٛدِ ایٖصالِ ثواب باپتھ، تۄہہِ سارنٕے ہٕنٛدِ صحت سلامتی باپتھ سوزو فاطمہ زہرا سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ یہِ زٲنِتھ مےٚ دوٚپ، دۄہے چھِ پراران، پران أسۍ یادداشت، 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 از پروس نایاد۔ دٮ۪و أمِس مصنف سُنٛد دِل تہِ گژھِ شاد، فاطمہ زہرا صلوات اللہ علیہا سُنٛد دِل تہِ گژھِ شاد، اسہِ سارنٕے ہُنٛد دِل گژھِ شاد ذِکرِ پروردگار کرنہٕ سۭتۍ، ذِکرِ رسول کرنہٕ سۭتۍ، ذِکرِ امیر المومنین۔ چونکہ أمِس صاحبہٕ سٕنٛز مرثیہ چھِ واریاہ کم یِوان پرنہٕ۔ یہِ چھُ ماگم علاقُک نوٗلرٕکۍ روزن وول اوسمُت۔ ییٚلہِ تُہۍ أمِس تواریٖخ، أمِس مصنف سُنٛد سانحہ پٔرِو، زندگی ہُنٛد احوال پٔرِو، أمۍ سٕنٛز زندگی کیٛاہ ٲس، تۄہہِ یی سمجھ أمۍ کۭژاہ محنت تہٕ أمِس کوٗتاہ شوق چھُ اہلِ بیت طاہرین علیہم السلامن ہُنٛد اوسمُت۔ تہٕ ییٚلہِ شوق دِلس منٛز آسہِ، شوق، اگر یہِ آبہٕ قطرے آسہِ، اتھ چھُ پروردگار صدف بناوان۔ مگر ییٚلہِ شوق آسہِ، آبہٕ قطرس چھُ صدف بنان، اتھ چھُ لال بنان، سُہ دِمہٕ بہٕ تۄہہِ ہٲوِتھ۔ أمِس اوس شوق لۄکچار پٮ۪ٹھے، بہٕ کرٕ ہا ذِکرِ پروردگار، بہٕ کرٕ ہا ذِکرِ رسول، بہٕ کرٕ ہا ذِکرِ امیر ال۔ تہٕ یہِ شوق سپُن پوٗرٕ۔ چونکہ ییٚلہِ سورُے تواریٖخ وننہٕ أمۍ سُنٛد، اتہِ نیرِ وقت رژھا اتھ مرثی تانۍ واتنس۔ یِم ٲسۍ أمۍ سُنٛد خاندان بیٚیِس فرقس سۭتۍ تعلق تھاوان۔ وۄنۍ تٔر تۄہہِ پانے سمجھ، ہاں؟ تہٕ ییٚلہِ یِمو دیٖنِ امام جعفر صادق علیہ الصلوۃ والسلام اختیار کوٚر، أمۍ سٕنٛدِس دِلس منٛز گوٚو یِہوٚے آبہٕ قطرٕ پٲدٕ۔ أمۍ ووٚن، بہٕ کرٕ ذِکر اہلِ بیتِ طاہرین علیہم السلامن ہٕنٛز۔ یعنی اوے گژھِ اکھ عزادار یُتھ بنُن۔ یعنی تتھ زمانس منٛز ٲسۍ أمۍ سٕنٛدۍ ہمسایہِ تِتھۍ نیک، تِم ٲسۍ شیعہ روزن وٲلۍ۔ أمۍ سٕنٛدۍ ہمسایہِ نیک، أمۍ سٕنٛز زندگی بنے یِژھ، أمۍ سٕنٛدۍ گرٕکٮ۪ن ہٕنٛز زندگی بنے یِژھ۔ یِم آے اتھ دیٖنس نزدیٖک، ییٚلہِ یہِ دیٖن وُچھُکھ، یہِ دیٖن کوٚرُکھ اختیار۔ یعنی شاید ٲس تِمن ہمساین سۄ سیٖرت، شاید ٲس تِمن عزادارن سۄ سیٖرت، یِمو یِم پانس کُن أنۍ تہٕ یِمو دیٖنِ امام جعفر صادق اختیار۔ سورُے وننہٕ، اتھ لگہِ وقت۔ کتاب گژھِ أمۍ سٕنٛز کلیات چھےٚ بازرس منٛز موجود، تتھ منٛز چھُ یہِ سورُے مقبول ساجدن تہٕ انیس کاظمیَن تحریر کوٚرمُت۔ تِمو چھُ وَچھِ وٲنجہِ یہِ سورُے سوٚمبروومُت تہٕ تَمہِ کِس تقریٖضس منٛز چھُ یہِ سورُے تحریٖر کٔرِتھ۔ یہِ گژھِ پَرُن۔ اَمہِ پتہٕ یُتھُے یہِ شوق گوس پٲدٕ، زیادٕ چھُ ییٚتھۍ علاقے سوناواریَس منٛز سُہ مداح زیادٕ یِوان پرنہٕ، یُس أمۍ گۄڈٕنٮ۪تھ مداح لیوٚکھ بشانِ حضرت امیر، سُہ چھُو تُہۍ پران، علی حلِ مشکل۔ یہِ گژھِ پتہ آسُن، یہِ کٔمۍ چھُ لیوٚکھمُت، یہِ چھُ أمی جنابن تحریر۔ یِم چھِ کم از کم، وۄنۍ چھِ اتھ پانٛژھ شےٚ مصرٕ مشہوٗر و معروٗف، یُس زن تمام ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ وِردِ زبان، کم از کم چھِ یہِ 350 مصرٕ أمۍ تحریر۔ تہٕ اتھ مداحس سۭتۍ تہِ چھُ سانہِ دٔسۍ ظُلم، مگر یِمن بِچارٮ۪ن تہِ چھُنہٕ، یِمن چھُ وقت آسان کِہیٖنۍ تہِ۔ أمۍ چھُ گۄڈٕنیتھٕے یِہے ذِکِر کٔرمٕژ، علی حلِ مشکل علی بو، علی ولی بو خدایس۔ یہِ مداح چھُ أمۍ سورُے تحریر کوٚرمُت بشانِ حضرت امیر۔ پٔرِو تُہۍ اکھ صلوات حض۔ ییٚتہِ چھُنہ واریاہ طبقہٕ آسان، أڑۍ وَنان یِم چھِ کَتھَے آز کَران، ہاں؟ أڑۍ وَنان یِم چھِنہٕ مرثیہ پَران۔ اگر وۄنۍ سیوٚدُے مرثیہ پَرو، أڑۍ وَنان اَتہِ نہ سا توٚر نہٕ سَمجھی۔ وۄنۍ چھُ پٮ۪وان أمِس ذٲکرَس سارنٕے ہُنٛد سٲری مِزاز پٮ۪وان رَلاوٕنۍ، ہاں؟ یِتھ پٲٹھۍ یہِ ٹیٖچَر کلاس روٗمَس منٛز آسہِ، تٔمِس چھُ کانٛہہ بَچہٕ شۄنٛگان تہِ، چھُنہ؟ ہاں؟ تٔمِس چھُ پٮ۪وان سُہ تہِ وٕچھان، کانٛہہ نہٕ پَرٲنی، پَتہٕ ما ژھٕنٮ۪س مٲرتھٕے۔ یِہوٚے دٔلیٖل چھِ سانٮ۪ن مجلِسَن تہِ گٔمٕژ۔ اگر زیادٕ کَتھ کَرو، زٕ ترٛےٚ وۄتھن دَپان، ہے، نہ سا، یہِ نہ سا گٔے نہٕ مرثی پَرٕنۍ۔ بیٚیہِ اگر وۄنۍ سیوٚدُے مِصرٕ پَرو، سیوٚدُے مِصرٕ، سُہ تہِ چھُنہٕ وار کِہیٖنۍ، بیٛاکھ دَپان، أمۍ ووٚن نہٕ آز کِہیٖنۍ، اَتہِ آو نہٕ سَمٕجھ، نہ چھُ ہُتھ وار، نہ چھُ پَتھ ژَلنَس وار۔ وۄنۍ اگر سیوٚدُے مرثیہ پَرو، دَپان، آز نہ سا دیُت نہٕ فریادہ تہِ، اگر سیوٚدُے مرثیہ پَرو نہ۔ وۄنۍ اگر فریاد دِمو، بیٛاکھ طبقہٕ چھُ آسان، ییٚلہِ مےٚ یہِ چھُ دِوان وۄنۍ فریادٕے یٲتۍ، ہاں؟ جاے وۄنۍ وار چھُنہٕ کُنے، ووٚنمو زُو۔ بشانِ محمد و آلِ محمد صلوات۔ کتھ چھِ پرٛٮ۪تھ طرفہٕ، عمل چھنہٕ کُنے چیٖزس، یہِ تھٲیزیو یاد۔ کتھ چھِ پرٛٮ۪تھ طرفہٕ، یِم چھِ أتھۍ چیٖزس آسان پیاران، کتٮ۪تھ گژھِ ہُہ یہِ۔ یِم سٲری چیٖز چھِ جُز أزکہِ مرثین ہٕنٛدۍ۔ جُز، یعنی تُہۍ کتھ کٔرِو مرثی منٛز، مرثی رِلیٹڈ اگر کتھ آسہِ، تہٕ یہِ چھِ جُز۔ أمِس گژھِ عزادارس سمجھ یُن۔ آز چھُ سُہ عزادار یُس بۄنہٕ کنہِ PhD کٔرِتھ چھُ، یُس MA کٔرِتھ چھُ، یُس گریجویشن کٔرِتھ چھُ، کم از کم بٔہمہِ پاس کٔرِتھ چھُ بۄنہٕ کنہِ لڑکہٕ بِہِتھ، أمِس کیٛاہ وَنہٕ بہٕ؟ یہِ پَرِ نہٕ اَن پَڑھ ٲسِتھ تِم مرثی، تِمو واتنایہِ آز تام اَسہِ سۭتۍ، وۄنۍ چھُ بُتھِ کنہِ تِمے، یہِ تِمن دیُن چھُ، یہِ تِمن وَیہِ تی دِموکھ۔ اسی لیے چھُ تۄہہِ سارنٕے پٮ۪وان مینیج کَرُن۔ یِم چیٖز چھِ عملاوٕنۍ پٮ۪وان۔ صرف ٲسِو تِمے کَتھٕ رَٹان ییٚمہِ مجلِسہِ منٛز یہِ ہدایت آسہِ، باقٕے اگر کُنہِ جایہِ کینٛہہ غلط آسہِ، سُہ گژھِ مٔشراوُن۔ تِمن چیٖزن پٮ۪ٹھ گژھِ نہٕ عمل۔ أسۍ چھِ تِمنٕے چیٖزن پٮ۪ٹھ زیادٕ عمل کران۔ أمۍ کیٛاہ روٚٹ، سُے پھۄلاوان، کران ہُمِس تہِ سینڈ، کران ییٚمِس تہِ سینڈ، کران ہُمِس تہِ شیئر، لیکھان کمنٹ اکھ أکِس، اکھ أکِس۔ یہِ کیٛاہ؟ یہِ چھَنہٕ دٔلیٖل۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ چھُنہٕ سُہ اِنسان گِران، سُہ چھُ اُبران۔ یوٗتاہ تُہۍ تٔمِس پتہٕ پتہٕ روٗزِو، سُہ چھُ اُبران۔ کیٛازِ؟ تٔمۍ سُنٛد خلوٗص چھُ صاف، تٔمِس چھِ أنٛدٕرۍ نیت صاف، ژٕ کر تہٕ کیٛاہ کر تہٕ تٔمِس چھَنہٕ فرق پٮ۪وان۔ یہِ چھُ کتھ کرٕنۍ تہِ مرثی ہُنٛد جُز، وزن صحیح ونُن، یہِ تہِ چھُ مرثی ہُنٛد جُز۔ صحیح پٲٹھۍ تُہٕنٛز مرثی رٹٕنۍ، یہِ تہِ چھُ مرثی ہُنٛد جُز۔ تہٕ مرثی منٛز فریاد دیُن، یہِ چھُ اعلیٰ جُز امیُک۔ وۄنۍ یِم اتھ اعتراض کران چھِ، بہٕ ونو یہِ خلوٗص سان، تِمن چھُنہٕ دیُن تگان، یہِ گژھِ نہٕ دیُن تگُن۔ ساروی کھۄتہٕ سخت تریٖن کٲم چھِ اتھ منٛز یِہے یٲژ، یہِ چھُنہٕ سارنٕے تگان ووٚنمو، یہِ چھُ پروردگارن کٲنٛسہِ کٲنٛسہِ عطا کوٚرمُت۔ سوٗزِو حضرت زہرا سٕنٛدِس شانس منٛز بآوازِ بلند صلوات۔ خدا کٔرنو تۄہہِ مُشکِل آسان۔ خدا کٔر، یہِ چھِ ییٚتہِ عزادٲری ساروی کھۄتہٕ زیادٕ سوناواری منٛز زِندٕ۔ یہِ چھُس بہٕ دِلہٕ سان وَنان۔ چاہے میٖڈیا ٲسۍتن چلان، کیٛاہ ٲسۍتن چلان، یِم سارے مرثی چھِ یَتھ علاقس منٛز زِندٕ۔ دِلہٕ سان چھُس وَنان، اَوَے چھُ دِلہٕ سان شوقن یور ذٲکِر دعوتس۔ تہٕ ییٚتھۍ علاقس منٛز چھِ ساروی کھۄتہٕ قدر زیادٕ ذٲکرن میلان تہٕ عزت میلان، یوٚتام مےٚ پنُن پان محسوٗس کوٚر۔ تہٕ حضرت زہرا کٔرنو تُہُنٛدۍ خانہٕ بجاتھ آباد۔ حضرت زہرا کرنو دیٖن و دُنیا آباد۔ یِمن مجلسن چھُ لول بران، تُہنٛدٮ۪ن گرن بٔرِن لول حضرت زہرا۔ وٕچھِو عزادارو، مےٚ چھَنہٕ زیادٕ أمۍ سُنٛد سانحہ وَنُن کینٛہہ، اَکھ کَتھ وَنہٕ۔ أمِس کَپٲرۍ کوٚر یہِ پروردگار نتا، اگر تُہۍ جوان ییٚتہِ چھُو؟ أمۍ سُنٛد زٔمیٖندار بوے وَنان، دَپان ہسا، أسۍ ٲسۍ اَکہِ دۄہ دۄشوَے، ہسا یہِ ہسا دٲیِم صٲب تہِ تہٕ بہٕ تہِ، أسۍ ہسا ٲسۍ زٔمیٖندٲری کران، أسۍ ٲسۍ دانہِ وایان، یہِ ہسا یہِ وایان، زٔمیٖن وایان۔ زٔمیٖن وایان، وایان، وایان ہسا چھُ، اَسہِ چھِ بیر اَکوے، بیر چھِنہ اَتھ وَنان، یورٕ أکۍ سُنٛد زٔمیٖن تہٕ یورٕ، خبر مےٚ ما تَگہِ وَنُن، تۄہہِ تَرِ سَمٕجھ پانَے، ہاں؟ یورٕ گٔے اَکھ زٔمیٖن أکۍ سٕنٛز، یورٕ گٔے اَتھ یُس یہِ مَزَس یہِ، ییٚمہِ پٮ۪ٹھ وَتھ پَکان بیر، آ، ٹھیٖک۔ یِہوٚے حظ۔ دوٚپُن، یہِ ہسا چھُ، اَتھ منٛز چھُ اَسہِ اَکھ جاے اَتھ تھٲومٕژ، پرٛٲنۍ ٲسۍ سۄ جاے تھاوان، آز لوگُکھ وۄنۍ تَتھ تہِ کھَنُن، یَتھ پٮ۪ٹھ نٮ۪ماز ٲسۍ، آز چھِ وۄنۍ تَتھ تہِ کھَنٲنی، چھِنہ؟ ووٚنمو زُو، سۄ جاے گژھِ تھاوٕنۍ۔ سانہِ علاقس منٛز تہِ ٲسۍ تھاوان، ڈلس میٖر بحری منٛز، أسۍ ٲسۍ تھاوان سۄ جاے، زٔمیٖنس اکھ جاے، ییٚتٮ۪ن پتہٕ نٮ۪ماز پران۔ دوٚپُن، اَسہِ سا پٔر 1 بجہِ نٮ۪مازا وٮ۪مازا، چایا وایا چیٚیہِ کِنہٕ بتہٕ کھیوٚو۔ دوٚپُن، ییٚلہِ یہِ تھوٚک، بہٕ ہسا چھُس وٕچھان۔ دوٚپُن، یہِ دٲیِم صٲب ہسا تھوٚک۔ یُتھُے یہِ تھوٚک، أمِس ہسا پیٚیہِ نِندٕر۔ دوٚپُن، بہٕ گوٚوُس دوٗرِ، وۄنۍ یَتھ کوٗنَس ییٚلہِ مےٚ مۄکلوو زٔمیٖن وٲیِتھ، بہٕ ووتُس وۄنۍ ہُتھ کوٗنَس منٛز۔ اَتہِ پٮ۪ٹھ پیٚیہِ مےٚ نظر تانۍ، مےٚ وُچھ یہِ شیٚنٛگِتھ، أمۍ وُچھِم یِم اَتھٕ زٕ دِتمٕتۍ شانٛد۔ تانۍ ہسا پھیوٗر یہِ لَرِ، أمۍ کوٚر یہِ آسمانَس کُن یہِ بطنِ مُبارک پَنُن۔ تانۍ ہسا آو شخصا، نوٗرٲنی شخصا۔ مےٚ نسا وُچھ نہٕ یہِ کُس چھُ، نہ ہیوٚک مےٚ یہِ پرزٕ۔ مےٚ ہسا وُچھ یہِ دیٖدن خواجہ دٲیِم صٲبس یٔڈ پھہان، یعنی کٲشِر پٲٹھۍ یٔڈ حظ ژھٹان۔ دپان، مےٚ وُچھ أمِس کۄس تام کِتاب اتھس کٮ۪تھ۔ یہِ ونان، یہِ پٔرۍزیو اتھ تواریٖخس منٛز چھِ یِتھے پٲٹھۍ لیکھِتھ، دپان، أمۍ ہسا ترٛٲو أمِس یہِ بطنس منٛز، پٮ۪ٹھٕ ؤٹنس یہِ بطن واپس، یہِ یٔڈ ؤٹنس۔ مےٚ دوٚپ، أمۍ مور خۄجہِ دٲیِم، مےٚ دِژ کرٛٮ۪کھ، مےٚ سوٚمبروو گام۔ گامہِ گوم سوٚمبروو مےٚ، أمۍ ہسا مور خۄجہ دٲیِم۔ دوٚپُن، یوٗت کال گامُک یِہن، بہٕ گوس أمِس نزدیٖک، مےٚ دوٚپ أمِس، أمۍ اَتہِ وُچھُم یہِ ٹھیٖک، مگر مےٚ کوٚر نہٕ اَمہِ وِزِ یہِ محسوٗس، مےٚ کوٚر یہِ محسوٗس 10-15 وٕہٕرۍ۔ کیٛاہ؟ ییٚلہِ یہِ مشہوٗر گوٚو کٔشیٖرِ منٛز مرثیہ، بحیثیت مرثیہ نگار، أمۍ لیٚچھِ مرثی 10-15۔ یہِ گوٚو مشہوٗر یَتھ کٔشیٖرِ، وادی کٔشیٖرِ منٛز۔ مےٚ کوٚر یہِ یقیٖن تَمی دۄہ، شاید ما ٲس حضرت زہرا۔ ییٚتہِ چھُوا ووٚنمُت وضو؟ شاید ٲس فاطمہ زہرا یا اوس پانہٕ امیر المومنین، ییٚمۍ أمِس سورُے عطا کوٚر۔ پتہٕ ؤنِن یِہوٚے مرثی، دپان، یہِ ہمساے ییٚلہِ آس واریاہ کٲلۍ، دوٚپنس، مےٚ حظ کوٚر آز محسوٗس، ژٕ کیٛازِ گوٚکھ یوٗتاہ مشہوٗر؟ یُتھُے أمۍ یہِ ووٚنُس، دوٚپنس، ژٕ کر صبر۔ دوٚپنس، یہِ چھُنہٕ میون، یہِ پھیوٗر آسمانس کُن۔ تۄہہِ پوٚروٕ نا مصرٕ؟ پتہٕ دوٚپنس، اتھ پٮ۪ٹھ لیکھٕ بہٕ اکھ شیٖر مرثی۔ مرثی کیٛاہ لیٚچھِن؟ دوٚپنس، یا اللہ، چھےٚ چٲنی مِنت خۄدایی۔ پوٚروٕ نا؟ یہِ ہسا چھِ چٲنۍ مِنت، یوٗتاہ تہِ مےٚ ژےٚ عطا، یہِ چھُ چون فضل و کرم۔ اتھ آبہٕ قطرس بنووُتھ صدف، یہِ بنووتھن لال، ییٚمِچ پہچان وٕنکیٚس وادی پوٗرٕ کٔشیٖرِ منٛز۔ یا اللہ، چھےٚ چٲنی مِنت خۄدایے۔ کیٛاہ مِنت چھےٚ؟ گۄڈٕ اکھ نفسی، اکھ دیُتتھم نفس، بیٚیہِ کٔرتھم احسان۔ احسان کیٛاہ کوٚرتھم؟ مےٚ دیُتُتھ أچھن ہُنٛد گاش، مےٚ دیُتُتھ قلمس زور، ہاں، مےٚ دیُتُکھ پکنُک رفتار بخشتھم۔ خۄدایہِ، یِتھ پٲٹھۍ چٲنِس آسنس زٕ گوٲہی چھِ، زٕ گواہ چھِ خۄدا آسنس۔ یا چھُ دۄہ، یا چھِ راتھ، یا چھُ آفتاب، نتہٕ چھُ ماہتاب۔ بیٛاکھ مثال چھےٚ، یۄس واضح چھُ، یا چھُ رسول اللہ، نتہٕ چھُ امیر ال۔ حضرت زہرا کرنو یہِ گۄرٕ پٮ۪ٹھٕچ ماتم دٲری تُہنٛز قبوٗل۔ چھےٚ چٲنی مِنت خۄدایے، اکھ بخشتم نفس، بیٚیہِ کٔرِتھ مےٚ زٕ احسان، زٕ احسان۔ مےٚ وٕچھ راتھ تہِ، مےٚ وٕچھ، مےٚ کٔر خۄدایا، مگر بہٕ چھُسے سُہ شخص، مےٚ کٔر دۄہس تہِ چٲنی ذِکِر، بہٕ روٗدُس راتس تہِ چٲنی ذِکِر کران۔ توٚپتہٕ ووٚنُن، خۄدایا، یہِ چھےٚ چٲنۍ کرم تہٕ فضل یُس مےٚ عطا، عنایت ژےٚ عطا۔ خاص نعمتھا، ژےٚ کٔرٕتھ مےٚ خاص نعمت عطا، یُس نہٕ مےٚ کٕہٕنۍ کرِ عطا۔ انسانس منٛز کیٛازِ چھُ خاص نعمت؟ خاص نعمت چھس یہِ دُنیاہس انُن۔ اے، ژٕ حض گوٚکھ بٮ۪مار، ژٕ گژھکھ ڈاکٹرس، دپکھ بہٕ گژھٕ ٹھیٖک۔ اے، ژےٚ حض لوٚگُے دب، دپکھ بہٕ کرٕ علاج، بہٕ گوس ٹھیٖک۔ اے، ژٕ دپکھ مےٚ چھُ یہِ چیٖز کم، ژٕ کرکھ محنت مشقت، یہِ چیٖز تہِ کرکھ حٲصِل۔ مگر یہِ دم چھُنہٕ ژےٚ منٛز کِہیٖنۍ زِ ژٕ انہٕ ہن کانٛہہ انسان دُنیاہس۔ یہِ حیثیت چھُ پانہٕ تھاوان پرور۔ خدایا، ژےٚ کوٚرُتھ مےٚ نعمتِ الہیو منٛز نعمت عطا، ژےٚ اوٚنتھس بہٕ دُنیاہس۔ خدایا، یہِ نعمت کٔرٕتھ مےٚ عطا، مگر أمِس انسانس تہٕ پننِس اتھ وحدانیتس تھٲیِتھ ژےٚ زٕ پاے۔ ہیوٚر بۄن تھٲیتس زٕ پاے۔ گاہے یہِ انسان، أمۍ سُنٛد وۄتھُن بِہُن یہِ آسہِ آسمان کِس معیارس پٮ۪ٹھ۔ اگر رژھا تکبر گوٚو، زٔمیٖن اَژِ۔ ہیوٚر بۄن تھٲیتس زٕ پاے۔ أمِس چھِ یِم پانس سۭتۍ زٕ پاے۔ یہِ روزیا اعلیٰ کِنہٕ یہِ روزِ پس؟ پس روزُن چھُنہٕ خٲمی کینٛہہ۔ پس روزُن چھُ اکھ اعلیٰ مقام۔ تتھ چھِ ونان ندامت۔ تتھ حض چھِ ونان ندامت سان روزُن۔ ژٕ چھُکھ دُنیہکٮ۪ن انسانن منٛز اعلیٰ لبنہٕ یِوان۔ سُہ کُس انسان؟ یُس نہٕ فساد کرن وول آسہِ کِہیٖنۍ۔ سُہ کُس انسان؟ یُس حق تہٕ ناحق زانن وول آسہِ۔ سُہ کُس انسان؟ یُس اصوٗلِ دیٖنُک اقرار کرن وول آسہِ۔ سُہ کُس انسان؟ یُس فروعِ دیٖن روز بہ روز انجام آسہِ دِوان۔ أمۍ سٕے منٛز چھِ یِم زٕ پاین ہُنٛد مقدار روزان۔ یعنی تتھ چھِ ونان بیلنس روزُن، بیلنس۔ نہ چھُ ہیوٚر گژھان، نہ چھُ ہیوٚر بۄن تھٲیتھس ژےٚ زٕ پایے، گژھٮ۪س یُتھ نہٕ ہیوٚر بۄن کھسان وسان۔ یُتھ نہٕ أمِس ہیوٚر گژھِ، رژھا بنیووُس گُزار، أمۍ سٕنٛز نظرٕے مۄکلے، دَپہِ، مےٚ کیٛاہ کرنہِ چھُ وۄنۍ مجلس گژھُن؟ دَپہِ وۄنۍ، مےٚ کیٛاہ گژھِ قرآن پرنہٕ سۭتۍ، نعوذ باللہ؟ دَپہِ، مےٚ کیٛاہ گژھِ وۄنۍ نٮ۪ماز پرنہٕ سۭتۍ؟ رژھا بنیوس گُزار۔ ہیوٚر بۄن تھٲیتھس ژےٚ زٕ پایے۔ یِمو منٛز کٔرتھس ژےٚ خاص نعمتھا انعامن انعامو۔ أمِس خاص نعمت أمِس مومنہٕ سٕنٛدِ خٲطرٕ تھوٚوُتھ ژےٚ، أمِس تھوٚوتھن ژےٚ رسوٗل، أمِس تھوٚوتھن ژےٚ امام، ییٚمِس انڈر یہِ سٲرٕے زندگی بسر ہیٚکہِ۔ اکھ صلواتہ سوزو پتہٕ۔ خدایا، خاص نعمتھا۔ تَلہٕ حض ؤنِو، انعامو، انعامن انعامو۔ صلوات پرو۔ مےٚ چھِ پَے، مےٚ چھِ کَتھ وَنٕنۍ، اگر یہِ اَکہِ دۄیہِ لَٹہِ ڈَلہِ تہِ، تُہۍ کٔرۍزیو نہٕ کَتھ، یاد ما چھِ، یوٚتام وَزن تۄہہِ ذہنَس منٛز۔ پگاہ ییٚلہِ لَگہِ نفسس شُمار، تَگیا وَنُن، ووٚنمو وضوٗ؟ پٔزۍ پٲٹھۍ ہا؟ پَس خانو ییٚتہِ چھُوا، آز کٔرِوٕ مےٚ سۭتۍ کَتھ؟ آز چھا مےٚ سۭتۍ کَتھ کَرٕنۍ؟ ذٲکِر صٲبا، وَن حض بیٚیہِ، آز ؤنِو مےٚ بیٚیہِ وَن، ہا؟ پٔرِو صلوات۔ پگاہ ییٚلہِ لَگہِ نفسس شُمار، آہا، صلوات آپ۔ نہ، بڑِ، بڑِ، بڑِ صلوات۔ ووٚنمو حض، تُہۍ ما گٔژھِو مایوٗس، تُہۍ ہا پٔرِو یہِ واریاہ اَصٕل، ہا؟ پگاہ ییٚلہِ لگہِ شُمٲرۍ نفسس شُمٲرۍ۔ نفسس شُمٲرۍ، نفسس شُمار، نفسس شُمار۔ پٔرِو صلوات۔ اَکہِ لَٹہِ بوزو وۄنۍ موضوع، ہاں؟ شُمار نفسس صلوات پرو۔ شُمار نفسس شُمار۔ صلوات۔ اے، أتی چھےٚ راتھ گژھِ أتی، بہٕ کیٛاہ کرٕ؟ شُمار ہیوٗ کِہیٖنۍ، ہا؟ تُہۍ مہٕ کٔرِو بامبر، اَکہِ لَٹہِ وَنہٕ بہٕ کُنُے زوٚن۔ شُمار نفسس شُمار۔ صلوات۔ بس خانے ما ژٔلۍ؟ بہٕ ما ترٛووٕ تُہۍ کُنُے زوٚن؟ شُمار نفسس۔ گوٚو نا سیوٚد؟ پٔرِو صلوات۔ بیٚیہِ اَکہِ لَٹہِ، یہِ روزِ یاد۔ شُمار نفسس۔ صلوات۔ شُمار نفس۔ یِتھے پٲٹھۍ صلوات۔ دپان ییٚلہِ لگہِ نفسس شُمٲرۍ، نفسس شُمٲرۍ، شُمار نفس۔ صلوات پرو۔ پگاہ ییٚلہِ نفسس شُمٲرۍ لگہِ، شُمار۔ قرآن چھُ، "الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا۔" سٲری چھِو نا سورہ یاسین پران؟ "الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا۔" ییٚلہِ أمِس مۄہر گژھِ، أمۍ سُنٛد غذا وَنہِ پانے بہٕ کَتہِ آسہٕ۔ یہِ اوسا حق؟ یہِ اوسا ناحق؟ أمۍ سٕنٛدۍ اعضا وَنان پانَے، أسۍ چھا حق، أسۍ چھا ناحق، اَسہِ کُس گۄناہ چھُ؟ ییٚلہِ أمِس اِنسان سٕنٛدِس نفسَس شُمٲرۍ لَگہِ، نفس چھُ وٕچھُن تہِ، نفس چھُ پَکُن تہِ، نفس چھُ رِوُن تہِ، نفس چھُ یُن تہِ، نفس چھُ گژھُن تہِ، نفس چھُ پَرُن تہِ، نفس چھُ لیکھُن تہِ۔ ییٚلہِ لَگہِ نفسَس شُمٲرۍ، ژےٚ چھُیا اَتھ نفسَس سۭتۍ حق کوٚرمُت کِنہٕ ناحق چھُے کوٚرمُت؟ مُصنف وَنان، دَپان، اَتہِ پَرَن شُکُر تِم، یِم نہٕ مٲرۍ۔ اَتہِ پَرَن شُکُر تِم، یِم نہٕ مٲرۍ۔ نفسِ اَمٲرۍ، نفسِ۔ صلوات۔ اَتہِ پَرَن شُکُر، تِم پَرَن شُکُر، یِم حقیٖقی عزادار۔ تِمو آسہِ ؤریَس زونمُت اِمام حُسین کیٛاہ چھُ۔ یہِ چھُنہٕ یِمنٕے 10 دۄہَن زانُن اِمام حُسین کیٛاہ چھُ۔ ژےٚ چھُے ؤری، 11 رٮ۪تھ اِمام حُسین زاننہٕ خٲطرٕ۔ 11 رٮ۪تھ، 11 رٮ۪تھ، وارٕ وٕچھزیو مےٚ کُن۔ 11 رٮ۪تھ چھِ چٲنِس نفسَس پاک کرنہٕ خٲطرٕ، 11 رٮ۪تھ۔ پَتہٕ یہِ یِمن 10 دۄہن وقتہٕ کِس ظٲلمس برونٛہہ کنہِ گژھ حُسین بٔنِتھ کھڑا۔ یہِ چھُ حُسینی کردار ہیٚچھناوان، یہِ چھےٚ اِمام حُسینٕنۍ مجلس ہیٚچھناوان۔ ؤریَس یہِ نفس پاک کٔرِتھ، پتہٕ یہِ وقتہٕ کِس یزیٖدس برونٛہہ کنہِ یِمن 10 دۄہن حُسین بٔنِتھ گژھ کھڑا۔ یِہوٚے چھِ أکِس عزادار سٕنٛز پہچان، یِہوٚے چھِ أکِس علم بردار سٕنٛز پہچان، یِہوٚے چھِ أکِس دۄگ دِنہٕ وٲلۍ سٕنٛز۔ مےٚ ہسا چھُ کُس تام ظُلُم یاد۔ صلواتس سوٗزِو زٕ وَندو۔ حضرت زہرا کٔرنو یہِ پرُن قبوٗل، یہِ بوزُن قبوٗل، اتھ پٮ۪ٹھ عمل کرنُک کٔرِن اَسہِ توفیٖق عطا۔ اتہِ پرن شُکُر تِم یِم نہٕ مٲرۍ۔ اتہِ پرن شُکُر تِم یِم نہٕ مٲرۍ۔ نفسِ اَمٲرۍ۔ صلوات پرو۔ دپان بیٚیہِ جوان، جوان، جوان التماس کران، اکہِ لٹہِ پرو۔ پروس دیو، خدا کر سٲنۍ مشکل آسان۔ خدا کرِ اَسہِ سارنٕے ہٕنٛدۍ حاجات روا۔ اتہِ پرن، یہِ آسہِ محشرُک میدان، ییٚتہِ یِم شُکُر دپان، یِم کرن شُکُر، خدایا، أسۍ چھِنہٕ گۄناہ گارو منٛز، أسۍ چھِنہٕ ناحق والیو منٛز۔ اتہِ پرن شُکُر تِم یِم نہٕ مٲرۍ، یِم نہٕ مٲرۍ۔ نفسِ اَمٲرۍ۔ صلوات پرو۔ دب دِتھ چھُ ونُن کرن نفسی کیٛاہ۔ صلوات۔ تِم سٲری پرن نفسُکُے دم پرن۔ صلوات پرو۔ ٲخٕر یِم نفسِ امارن وٲلۍمٕتۍ آسن، یِم کیٛاہ کرن؟ یِم دپن، أسۍ ہسا وٲلۍ نفسِ امارن صرف دُنیاہس منٛز، أسۍ مٲرۍ طمعِ دُنیاہن۔ مگر مصنف ونان، أمۍ سٕنٛز زندگی کِژھ گژھِ آسٕنۍ أمِس شخص سٕنٛز؟ نکھٕ وَسہِ کٲنٛسہِ، بس یَس وَسہِ یہِ۔ لا الہ الا اللہ۔ یَس محبس پٔتمہِ نفسہٕ کھسہِ لا الہ الا۔ صلوات۔ نکھٕ وَسہِ مگر وَسہِ یَس۔ یعنی یہِ تہِ أمۍ دُنیاہَس منٛز حٲصِل کوٚرمُت آسہِ، حق آسہِ نا، پَتہٕ کِتھ پٲٹھۍ گژھِ یہِ ثٲبِت؟ صرف گژھِ تس، کس؟ یس پٔتمہِ نفسہٕ، یعنی أمِس پٔتِم ونُن، زندگی منٛز ییٚلہِ نیران آسہِ، ییٚلہِ یہِ روح آسٮ۪س پرواز، أمِس کیٛاہ کھسہِ؟ أمِس کھسہِ لا الہ الا۔ اکھ صلوات پرو۔ أمِس کھسہِ لا الہ، أمِس چھَنہٕ تعلیٖم کرنٕچ ضروٗرت۔ أمِس کھسہِ، أمۍ آسہِ زندگی اپنٲومٕژ تِژھ۔ یُتُے یوت کھسٮ۪س نہٕ لا الہ الا اللہ یوت، مصنفن ووٚن واریاہ أمۍ شٲعرن۔ یُتھُے تُہۍ چھِو نا ونان، یُتھُے یہِ أمِس محتضرس أسۍ بسویہِ قبلہ چھِ تھاوان، دپان ہے یا کران تورٕ کٮ۪نٕے سۭتۍ، یہِ چھُنہٕ تورٕ کٮ۪نٕے سۭتۍ کتھ آسان، یہِ چھُ آسان پننٮ۪ن عملن سۭتۍ کتھ کران۔ یہِ کیٛاہ آسان ونان؟ پننِس پانس، اگر نیک آسہِ، اگر گۄناہ گار آسہِ، یہِ آسہِ پانس تی ونان، بہٕ چھُس گۄناہ گار۔ یہِ چھُ پننِس پانس آسان سام ہٮ۪وان، مےٚ کیٛاہ کیٛاہ چھُ، پننِس پانس آسان پرژھان۔ یُس یہِ نیک آسہِ، ییٚمِس پٔتمہِ نفسہٕ کھسہِ کیٛاہ؟ خدایا، اَسہِ سارنٕے ہٕنٛدۍ زبانن پٮ۪ٹھ تہِ گژھِ ٲخری آنہٕ یِہوٚے کلمہٕ آسُن۔ بیٚیہِ کیٛاہ دَپہِ؟ روٗزِو نا تھوٚد پَہَن، زون دوٚپ مےٚ مۄکلاے۔ دَپہِ، چھُم محمد خدایے رسولے خدا۔ کیٛاہ دَپہِ؟ میون غلام امیر المومنین علی ابن ابو طالب بلند صلوات۔ دَپہِ چھُم محمد۔ أسۍ سٲری چھِ نعت خوانِ رسول اکرم صلی اللہ علیہ وآلہ۔ سٲری ونو رسول خدایے، رسول۔ لکھ صلوات۔ یہِ دَپہِ میون نبی ہسا چھُ جناب پیغمبر، أمۍ سٕنٛزِ زبٲنۍ پٮ۪ٹھ آسہِ، أمۍ آسہِ نا دُنیاہَس منٛز زندگی کٔرمٕژ أمۍ سٕنٛدسٕے ناوَس پٮ۪ٹھ، ییٚمِس خۄدایَن ووٚن، "وما ارسلناک الا"۔ دَپنَس، یِم کَرنَس سوال، دَپنَس، سُہ نبی کیٛاہ اوسُے کران؟ سُہ رسول صلی اللہ علیہ وآلہ وسلم کیٛاہ اوسُے کران؟ یہِ دَپہِ واپس۔ دَپہِ، سُہ کران آسان، بڑِ بڑِ چھُ وَنُن آسان، مُشکِلن آسان۔ سُہ رسول کران آسان، مُشکِلن آسان۔ دَپنَس کیٛازِ یہِ دَپہِ؟ سُہ چھُ انامو خیر الانام۔ ییٚلہِ یہِ کلمہٕ پرِ، ییٚلہِ یہِ پھورٮ۪س، اَمہِ پتہٕ کیٛاہ دَپہِ بیٚیہِ؟ دَپہِ، بیٚیہِ چھُ تُہُنٛدُے وسیع۔ سٲری تھوٚد تھوٚد، تھوٚد تھوٚد پہن مولا سٕنٛدۍ لولہٕ۔ مولایے علی اِشارٕ کران، اَکہِ لٹہِ وَنو بیٚیہِ، تُہۍ تہِ کٔرِو نا حرکت، یورٕ چھَم کٔمی پہم باسان زوند۔ تُہُنٛدُے وسیع۔ مولا سٕنٛدِ لولہٕ سٲری وَنو، مولایے چھُ علی۔ صلوات۔ دپنس کیٛاہ چھُتھ بوٗزمُت أمۍ سٕنٛز؟ آے جوٲنی لٔگنو اتھ پرنس، زُو لٔگنو، خدا کرنو أمۍ سٕے مولا سٕنٛدِ پاسہٕ تُہنٛدۍ مُشکِل آسان۔ دپہِ چھُ تس نبی سُنٛد وسیع۔ یورٕ تہِ یی نا آواز مولا سٕنٛدِ لولہٕ۔ مولایے علی۔ تُہنٛدٮ۪ن جوٲنین پھۄلرٲیِن حضرت زہرا۔ یِمن بُزرگن کٔرِن طوٗلِ عمر عطا۔ اَمہِ سۭتۍ چھُ دِل شاد گژھان۔ اَمہِ سۭتۍ چھُ دِل شاد تُہنٛدِ پرنہٕ سۭتۍ گژھان۔ مےٚ چھُ یقیٖن أمِس مُصنِف سُنٛد روح تہِ آسہِ شاد، سُہ آسہِ ییٚتھی کتھ کران۔ دَپہِ چھُ تس رسول سُنٛد وسیلہٕ۔ یس یس حاجتا چھُ، یس یس مُہِما چھُ۔ مولایے علی تۄہہِ واتنٲیِو دِل۔ دَپہِ، تس نبی سُنٛد وسیلہٕ چھُ حضرت امیر۔ سوال گژھٮ۪س، دَپنس، سُہ مولا کیٛاہ اوس کران؟ ہاں، یہِ چھےٚ سارنٕے، کُس حض شاندس پٮ۪ٹھ واتان؟ اگر تۄہہِ تہِ وننو قبرِ منٛز، تُہۍ کتھ ٲسِو پیاران؟ دپان ٲسِو، امیر المومنین گوٚو شاندس پٮ۪ٹھ۔ آہا، ہاے، وۄنۍ وٕچھو۔ دَپہِ علی مولا سٕنٛدیو غلامو، أسۍ کتہِ نیرو خٲلی ییٚتہِ؟ ہاں؟ یِم چھِ حضرت زہران چُنمٕتۍ عزادار، یِم میٲنِس حسینس ودان، ہاں؟ دَپہِ چھُ تُہُنٛدُے وسیلہٕ۔ یہِ نا بڑِ بڑِ آواز مولا سٕنٛدِ لولہٕ، مولایے علی۔ دپنس، سُہ مولا کیٛاہ حض اوسُے؟ زُو لگنے، زُو لگنے۔ کیٛاہ دَپٮ۪کھ؟ وقتِ انتظار۔ تۄہہِ چھُ وَنُن آسان۔ مولا کران۔ آے جوانی، بیٚیہِ وَن۔ وقتِ انتظار مولا کران آسان۔ وقتِ احتضار چھُ کٔمۍ سٕنٛدِ سۭتۍ آسان گژھان؟ یہِ تلخی چھےٚ مرنٕچ سٲرٕے ژلان۔ کر؟ ییٚلہِ شیرِ خۄدا شاندس پٮ۪ٹھ۔ اوٚتام ییٖژاہ تہِ دگ آسہِ، ییٖژاہ تہِ ارسر آسہِ، تٲریٖخن چھُ یی لیوٚکھمُت۔ یُتھُے مولا نظر کرٮ۪س، یہِ دگ ژلٮ۪س۔ بہٕ تہِ ژےٚ پراران چھُس آگ میانہِ۔ لوٚگوا زُو میون، لوٚگوا زُو میون اتھ ودنس؟ ییٚلہِ شیرِ خۄدا نظر کرِ نا، پتہٕ روزن نہٕ حاجت حاجت، پتہٕ روزن نہٕ مُشکِل مُشکِل۔ مگر ونن وول گژھِ آسُن، عزادارُن۔ وقتِ انتظار بڑِ پہم رٔٹۍزیو آسان۔ مولا کران آسان۔ بہٕ وَنَے زُو۔ مےٚ چھَنا چانہِ ستھ آگ میان۔ اگر ییٚتی بیٚہم پتھر، یِمن وَدُن چھُ، تِمو ووٚد۔ تھوٚد وۄتھنہٕ سۭتۍ چھُنہٕ گژھان، عزادارو۔ بِہِتھ ترٛٲیِو نا اوٚش قطرہ پننہِ باپتھ۔ امام سُنٛد قول تہِ چھُ یی، دپان، یُس پننِس پانس ودِ، یِہوے ودِ امام حسین سٕنٛدٮ۪ن ظُلمن۔ یُس خۄداے سٕنٛدِس اتھ یادس منٛز ودِ، خۄداے سٕنٛدِس خوفس منٛز ودِ، ہاں، یہِ چھُ پانس سۭتۍ واریاہن از نارِ جہنم آزاد کران۔ وقتِ انتظار مولا کریم مۄکلایہِ بس۔ آے پادشاہ آلو کرے آگ مےٚ۔ سٲری چھِ ودان، سٲری۔ مےٚ چھِ نظر عزادارو أکِس۔ دوٚپنس، وقتِ احتضار کران چھُ مولا۔ سُے حاجت روا۔ لوٚگوُ زُو اَتھ حاجت ترٛاونس امیر المومنین سٕنٛدِس دربارس منٛز۔ سُے چھُ حاجت روا۔ ودان ودان ونان چھُ امامو، سون امام۔ دپنس، کیٛاہ چھُتھ بوٗزمُت پننٮ۪ن امامن ہٕنٛدۍ اقوال؟ کیٛاہ قول چھُتھ بوٗزمٕتۍ پننٮ۪ن امامن ہٕنٛدۍ؟ دپہِ، أمِس محبس خٲطرٕ چھِ اکھ کتھ کٲفی۔ سُہ چھُ أمۍ مصرعس منٛز ووٚنمُت۔ تُہۍ بوٗزِو۔ دپان بوٗزِو محبو، ییٚمِس پٔزۍ پٲٹھۍ زندگی بسر کرٕنۍ۔ یُس کرِ پانٛژن وقتن مرنٕنۍ تیٲری۔ صبر، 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 تیٲرۍ۔ تُہۍ پیٲرِو، تُہۍ مہٕ کٔرِو کتھ، سون۔ یُس کرِ پانٛژن وقتن تیٲرۍ مرنٕنۍ یِتھے پٲٹھۍ سُہ وَنو، یُس کرِ پانٛژن وقتن مرنٕنۍ کرنس یٲرۍ، کرنس تِم کار۔ یہِ محب وَنہِ۔ دَپہِ، یُس پانٛژن وقتن ییٚمِس مَرُن یاد آسہِ، تٔمِس لاگن دوس، یار کم؟ اہلِ بیتِ۔ تٔمِس لاگہِ دوس رسوٗلِ خۄدا۔ تٔمِس لاگہِ دوس امیٖرل، تٔمِس دوستدار باے لاگہِ دوس فاطمہ۔ امام حسن تہٕ امام وَنان، مےٚ چھُ یقیٖن، تُہنٛدٮ۪ن أچھَن منٛز چھُس اوٚش وٕچھان۔ بیٚیہِ کیٛاہ کَرنَس یہِ دوستدار وَنان؟ دَپان، ییٚلہِ یہِ مَرِ، تۄہہِ چھُنہٕ یاد، بہٕ وَنہٕ کُنُے زوٚن اَکہِ لَٹہِ۔ دَپان، یُتھُے یہِ پانٛژن وقتن مرنٕنۍ تیٲرۍ کرِ، أمِس لاگہِ یٲرۍ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ کرٮ۪س؟ دپان، حسنن ہٮ۪تھ روزنس ژۄپٲرۍ لگہِ ہکھ پٲرۍ بۄلگہٕ۔ بہٕ وَنہٕ تۄہہِ جوٲنی۔ امام حسین ہٮ۪تھ روزٮ۪س ژۄپٲرۍ، حسنان ہٮ۪تھ روزنس ژور۔ لگہِ ہکھ پٲرۍ بۄلگہٕ۔ سون جان فدا۔ دَپان یہِ زِ أمِس چھُنہ تَران، یِمَن چھُ تَران فِکرِ عزادار۔ یُتھُے أمِس مَرنُن احتضار آسہِ، أمِس یِیہِ امام حسن تہِ آسٮ۪س سۭتۍ امیر المومنینس، دَپہِ، "بہٕ گژھٕ نہٕ کُنُے زوٚن۔" یہِ نی امام حسینس تہِ بیٚیہِ۔ ییٚلہِ أمِس لحد منٛز ترٛاوان، لحد منٛز ییٚلہِ ترٛاوان چھِ، پتہٕ چھِ یِم لحد وٹان، چھِنہ؟ پتہٕ چھِ قبرِ یِم میٚژ ویٚژ ترٛاوان، سٲری کوٚت نیران؟ أمِس چھِ أمِس پننِس حالس پٮ۪ٹھ دَپان، سارنٕے ییٚلہِ گرِ نیران، مگر أمِس مومنس ترٛاوان نہٕ کُنسٕے زٔنِس۔ أمۍ ووٚن دوٚپمو، وۄزوٗ۔ لحد منٛز یِنکھ۔ وَنان عزادارو، مےٚ چھےٚ ودنٕچ آواز ضوٚرَتھ۔ لحد منٛز یِنکھ لاچٲرۍ، قبرِ ماچٲرۍ تِم قبرِ۔ بہٕ وَنہٕ تۄہہِ سُہ۔ آ، امام حسینٕنۍ محب خلقو، یِمو سیرت زندگی اپنٲو، دوستدارو، لحد منٛز یِنکھ لاچٲرۍ، قبرِ ماچٲرۍ تِم قبرِ۔ بہٕ گوس مطمئن یِم تُہنٛدِ مرثی پرنہٕ سۭتۍ، اَمہِ تُہنٛدِ ودنہٕ سۭتۍ۔ ییٚلہِ اَسہِ تہِ شاندس پٮ۪ٹھ واتہِ امیر المومنین، پتہٕ ییٚلہِ لحد منٛز کُنہِ زٔنۍ آسو، تتہِ کیٛاہ آسو دعا کران، خدایا، یی نا شیرِ خدا، سٲنِس یتھ انہِ گٔٹِس کرِ ہا دوٗر پننہِ نوٗرٕ سۭتۍ۔ مگر ییٚلہِ امام حسن تہٕ امام حسین سۭتۍ آسٮ۪س، یہِ کِژھ زیارت آسہِ اَسہِ خٲطرٕ؟ اَسہِ کیُتھ چھُ پان بناوُن عزادارو؟ کیُتھ چھُ پان بناوُن؟ تیُتھ پان بناوُن، تٔمِس گوٚژھ حضرت عباس تہِ سۭتۍ آسُن۔ کِژھ زیارتھا کرو مٔرِتھ آگس امام حسین سُنٛد؟ دِلی چھُو تمنا، أسۍ گژھو کربلا، أسۍ وٕچھو روضہ امام، روضہ علی اکبر، روضہ علی اصغر، روضہ حضرت عباس۔ اے لوٚگ وضو۔ خدایا، سون مرُن کٔرزِ آسان۔ امیر المومنین سُنٛد شاندس پٮ۪ٹھ واتُن کٔرزِ اَسہِ نصیب۔ بس۔ خدایا، مرنٕنۍ تلخی کٔرزِ آسان۔ حضرت فاطمہ زہرا سُنٛد شفاعت کٔرزِ اَسہِ نصیب۔ قبرِ منٛز یِنکھ لاچٲرۍ، تیٚلہِ ؤنۍوا ودان ودان؟ قبرِ ما چٲرۍ تِم، قبرِ تۄہہِ لٔگِن زُو اَتھ وَدنَس۔ عزادارو، بس، بس، بس۔ زٕ ترٛےٚ مِصرٕ کرو ہدیہِ مصائبٕکۍ۔ دیو خۄدا سٲنۍ مُشکِل کرِ آسان۔ ییٚلہِ از چھُ امام حسینُن قٲفلہٕ کربلا، کوفہٕ، کوفہٕ شام۔ مُختٔلِف توٲریٖخ چھِ، مُختٔلِف توٲریٖخ چھِ۔ کینٛہہ چھِ وَنان وُنہِ چھُ کوفسٕے منٛز، کینٛہہ وَنان نہ درٛاے کوفہٕ منٛز تہٕ شام کُن جناب حسین۔ تۄہہِ میلہِ مُختٔلِف توٲریٖخ عزادارو۔ مگر وۄنۍ یِتھ پٲٹھۍ تہِ، مگر جناب زینب چھےٚ اسیٖر۔ تۄہہِ سارنٕے چھُس وَنان، عزادٲری چھےٚ وۄنۍ، ماتم دٲری چھےٚ وۄنۍ، تِکیٛازِ وۄنۍ چھُ امام حسینس 15ہِم واتن وول چھُنہ۔ أسۍ ما چھِ توٚتام پننہِ امہِ مرگہٕ کہِ دستارخان پٮ۪ٹھ تھوٚد وۄتھان، یوٚتام نہٕ أسۍ 15ہِم یا 40ہِم کران۔ امام حسینس چھِ وُنہِ پچھوار واتنَے، چھَنہ؟ جناب زینب چھِ أتھۍ خیالس منٛز، چاہے کوفس منٛز چھا، چاہے شام کُن چھا پکان، دپان پانہ میٲنۍ بٲے تُلیا کٲنٛسہِ، علی اکبر تُلا کٲنٛسہِ، حسین تُلا کٲنٛسہِ۔ اکھ فکر چھس یہِ، بیٛاکھ فکر چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ جناب زینبس۔ تٲریٖخ ونان حال کیٛاہ اوس امام زین ال، تُہۍ بوٗزِو، تُہۍ تھٲیِو نہٕ یہِ مِصرٕ ودنے۔ دپان محبو اوس بیمار کربلا۔ اگر بیمار دار آسہِ کانٛہہ، خدایا، شفیع چھُ یِہوٚے اسیٖرِ شام۔ واریاہو جوان بیمارو چھُ التماسِ دعا کوٚرمُت۔ کینٛہہ جوان چھِ یِم ہیگام سایڈس روزن وٲلۍ، یِم چھِ پاورس تہِ لٔگۍمٕتۍ، یِم چھِ دوٗرِ آمٕتۍ۔ دپان، اسہِ چھُ جوان بٮ۪مار۔ امام حسینُن پرچم اوس بُلند کرنہِ کھوٚتمُت۔ خدایا، شفیع چھے علی اکبرٕنۍ جوٲنی۔ ییٚتھۍ ساتس منٛز تٔمِس جوان بٮ۪مارس سان سارنٕے بٮ۪مارن بخش شفا۔ کیٛاہ حال اوس بیمارِ کربلا سُنٛد؟ اوس بیمارِ کربلا جایہِ جایہِ ؤسۍ پٮ۪وان جایہِ۔ بیمارِ کربلا سٕنٛدیو ودوٕنیو کُس کُس گوٚو بے قرار؟ کُس کُس گوٚو بے قرار؟ یہِ چھو اسیٖرِ شام سٕنٛز۔ تھوٚد چھُنہٕ سارنٕے وۄتھُن، تھوٚد وۄتھِ سُہ یُس ماتم کرِ، تھوٚد وۄتھِ سُہ یُس لیلہٕ کرِ عزادارو، تھوٚد وۄتھِ سُہ یُس ودِ۔ اوس بیمارِ کربلا جایہِ جایہِ ؤسۍ پٮ۪وان۔ بیمارِ کربلا سٕنٛدیو ودوٕنیو، بیمارِ کربلا سٕنٛدِ اسیٖر پانو۔ کُس کُس حاجت مند چھُ؟ کُس کُس بیمار دار چھُ یتھ مجلس منٛز؟ نہ اکھ ودنٕچ آوازا دِیا، ودنٕچ آوازا وۄتھے ییٚمہِ مجلس منٛز۔ اوس بیمارِ کربلا ؤسۍ پٮ۪وان۔ اے زُو لٔگِنو اتھ ودنس۔ اوس بیمارِ کربلا ؤسۍ پٮ۪وان۔ ٲسۍ پٮ۪وان۔ عزادارو، ماتم کٔرِو نا۔ بیمارِ کربلا سۭتۍ ودن والیو، آز چھُ اسیٖر، آز چھُ اسیٖر ژوٗرِم امام، ؤتھِو نا کھڑا۔ بیمارِ کربلا سٕنٛدِ دۄہ قیامت بانو۔ چھا بیمار دارا کانٛہہ؟ نٮ۪صف مَتھِ ہا خاک۔ مگر وَدِ ہے بیمارِ کربلا سٕنٛدِس اسیٖری۔ وَدِ بیمارِ کربلا سٕنٛزِ مُسافِری۔ مےٚ چھُ یقیٖن ماتم کرِ۔ اوس بیمارِ کربلا ؤسۍ پٮ۪وان۔ اے بزرگو، آ بیمارِ کربلا سٕنٛدِ دۄہ قیامت بانو۔ ودان ودان ٲسِو ونان، اوس بیمارِ کربلا ؤسۍ پٮ۪وان۔ خدا کٔرِن تُہنٛدٮ۪ن بیمارن شفا۔ یِم کُنہِ کائناتس منٛز بیمار، بباسہِ بیمارِ کربلا۔ ہسپتالن منٛز چھِ کینٛہہ بیمار۔ اے، یِم نہ مجلسن ہٮ۪کان یِتھٕے۔ خدایا، سارنٕے بیمارن کر شفا۔ آمین۔ سُہ اُمید تھٲے أمِس اسیٖر سٕنٛز۔ ؤنِو بیٚیہِ، ؤنِو بیٚیہِ۔ آ، مرگو، تیٚلہِ چھا مدنٕچ کٔمی باسان؟ اے، تِتھَے پٲٹھۍ ؤنِو نا تٔمِس بیمارس۔ اے، أمِس آز تہِ قبرِ داغ چھُ لگان۔ کٔمِس کٔمِس چھُ شوق؟ یہِ چھُ بیمارِ کربلا سٕنٛز۔ دَپوس کِتھ پٲٹھۍ ؤنِو أمِس اسیٖرس؟ اے، یُس سا للوُن پیوٚو جناب زینبس۔ اوس بیمارِ کربلا ؤسۍ پٮ۪وان۔ کیٛاہ اوسُس گژھان؟ آسس نرِ لوسان، لٮ۪لہٕ کران۔ ودان اوس پانو، مرگ چھایی کران پانو، مرگ سۭتۍ چھا شہرن پھیران پانو۔ کیٛاہ اوس ودان؟ امام زین العابدین سۭتۍ فریاد۔ ودان اوس مےٚ مرگن۔ ودنٕے چھُ مےٚ۔ قسم بس خانس تُہۍ مہٕ کٔرِو خاکس۔ ودان اوس مےٚ اسیرس مرگ۔ تمامو کوٚرنم تمام۔ اے جوان۔ اسیرس مرگ۔ مےٚ مُسافِرس مرگن کوٚرنم تمام۔ بس، بس، بس۔ دپان عزادار۔ ییٚلہِ یٔژ کالا جناب زینبس شام کِس جناب امیر المومنین ووت اتھ زندان کِس دروازس پٮ۪ٹھ۔ امیر المومنین چھُ، أمۍ سُنٛد روح گاہے کوفس منٛز۔ تۄہہِ وَن، اگر کوٗر بے قرار آسہِ، کوٗر آسہِ اسیٖر مٲلِس یا قرار، یہِ مٲلِس قرار۔ نہ، نہ، مول چھُ، أمِس کورِ تہٕ مٲلِس چھُ دِلس واٹھ آسان۔ اگر مٲلِس آسہِ کینٛہہ، یہِ کوٗر چھَنہٕ توٚتام شۄنٛگان، یوٚتام نہٕ یہِ مول واپس یی۔ اگر یہِ کوتاہ دوٗر تہِ لگہِ نا پننہِ گامہٕ نٮ۪بر یہِ کوٗر، اگر مٔنٛزۍ کانٛہہ پننہِ گامُک تپٲرۍ یِیَس، دَپٮ۪س، "میون مول چھا ٹھیٖک؟" یہِ چھےٚ داغ أمِس کورِ۔ أمِس کورِ مٲلِس تہِ چھِ فِکر آسان۔ اگر تَمہِ گامُک یی کانٛہہ، اَوَے چھُ شیرِ خۄدایَس روحَس لٔجمٕژ لال۔ یہِ ووتمُت شام کِس دروازَس نٮ۪برٕ۔ دَپان، ییٚتہِ کوٗر چھے پانو۔ ییٚتہِ زینب زیر آمٕژ چھِ پانو۔ امیر المومنین چھُ واوس ونان، "اے واوا، ژٕ اژکھ نا اندر؟ اَسہِ چھے جناب زینب تٔمِس دَپان۔ اے واوا، نتہٕ کَرکھ نا اکھ کٲمہ؟" دوٚپنس، "کیٛاہ؟" تُہۍ بوٗزِو۔ دوٚپنس، "میانہِ کتھٕ، میانہِ کتھ کر تہٕ نِش یزیدس۔ میانہِ کورِ، میانہِ زینب، ییٚمہِ زندان منٛز فی سبیل اللہ مۄکلاوتن فی میانہِ کورِ مۄکلاوتکھ فی میانہِ کورِ مۄکلاوتکھ فی میانہِ کتھٕ یزیدس کر تہٕ نِش یزیدس۔ چھا کورِ مولا؟ میانہِ کورِ مۄکلاوتکھ فی تِکیٛازِ؟ تِکیٛازِ مولا چھُس وَنان، دَپان چھُس واوو، یِمن چھے موج تہِ بے قرار۔ سۄ ماتن آرام کوٚر تٔمۍ واوو۔ یِمن چھے نہ دٮ۪د تہِ بے قرار۔ واو ووٚتھُس، یِمن کۄس دٮ۪د؟ دوٚپنس، فاطمہ زہرا۔ دوٚپنس، سۄ کَن چھِ بے قرار؟ دوٚپنس، یَنہٕ کربلا حسینس ژَران۔ دوٚپنس، سۄ ٲسا وَنان؟ دوٚپنس، آ۔ دوٚپنس، سۄ گاش پھۄلوُنُے کربلایے وٲژ کربلا۔ زہرا سٕنٛدیو وَنوُنیو۔ حضرت زہرا لوسان، دۄہ لوسان۔ ہاے، ہاے، ہاے۔ دۄہ لوٗسِتھ ییٚلہِ جناب زینب تہِ کوفس وٲژ، دوٚپنس، سٲرسٕے پرٛٮ۪تھ نیزٕ دارس اوس اکھ اکھ سر تھاوان۔ پرٛٮ۪تھ نیزٕ دارس۔ تِکیٛازِ اتھ رزِ منٛز اوس اکھ لۄکُٹ آمُت گنٛڈنہٕ۔ ییٚلہِ یہِ بوٚڑ رژھا تیز پکہِ، لۄکٹِس اوس دب لگان۔ پرٛٮ۪تھ نیزٕ دارس اوس اکھ اکھ سر حوالہٕ، الا اوس اکھ بدکار، أمِس ٲسۍ زٕ سر حوالہٕ۔ یِم کم؟ یِم ٲسۍ جناب زینبٕنۍ زٕ گردن۔ مگر ٹھوٗلۍ بدکارس اوس سرِ امام حسین حوالہٕ۔ أمۍ سٕے کھوٗلِس ٲس پتہٕ پتہٕ پکان فاطمہ زہرا۔ "ہے رُککھ نا کُنہِ جایہِ، ہے رُککھ نا کُنہِ جایہِ، بہٕ اَنہٕ تانۍ حسین ناو۔ تُہۍ ما منٛدچھان وَننَس، تُہۍ ما منٛدچھان لیلہٕ کرنَس، تُہۍ ما منٛدچھان سیٖنہٕ واینَس؟ ہے یِم سیٖنہٕ دٔزرن نہٕ پگاہ۔ ہے بہٕ وَنہٕ تُہنٛدٮ۪ن کھۄرن زُو، یِم بٮ۪مارِ کربلاہَس نیرِ گرٕ۔" ؤنِو، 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 یہِ وَنُن روٗزِو چھُ۔ دَپان ییٚلہِ کھوٗلۍ کوفَس ووت، أمۍ ژون یہِ سر کوفَس منٛز عزادار۔ تٲریٖخ چھِ مُختٔلِف لیکھان، دَپان یِمو تھوٚو أکِس دیوارَس سۭتۍ یہِ سر۔ سٲری امام حسین۔ حضرت زہرا وٲژ اوتُے۔ ودان موج لٔج یا پوٚترو۔ بابا پتہٕ پتہٕ آے سٲنۍ موج لٔجو۔ بابا کورِ مالہِ وَدٕ یا پوٚترو۔ تُہۍ کیٛاہ وَنان وٕچھِو؟ چھا زمانہ یَتھ مجلِسہِ منٛز؟ نہ، بہٕ وٕچھٕ کِتھ پٲٹھۍ وَنہِ۔ صرف کَرِ لیلہٕ۔ صرف واتہِ عزادارو۔ صرف ترٛایہِ اوٚش قطرہ۔ أتی یوت رُکے نہٕ فاطمہ زہرا۔ مےٚ چھُ قیامتُک مِصرٕ وَنُن۔ اَتھ مِصرَس گژھن سٲری وَدٕنۍ۔ اَتھ مِصرَس گژھن سٲری ماتم کرٕنۍ۔ تِکیٛازِ؟ دِیِو مےٚ خاکہ دۄیو اَتھو۔ دَپان شام صُبحس کوٚت وٲژ؟ کربلا۔ صُبحس کوٚت وٲژ؟ دۄہ لوٗسِتھ کوٚت وٲژ؟ کوفس۔ وۄنۍ کیٛاہ روٗد؟ وۄنۍ روٗد شام۔ روٗد نا؟ شام کٔمِس کٔمِس چھُ شوق گژھنَس؟ ضروٗری چھُنہٕ تھوٚد وۄتھُن۔ بِہِتھ کٔرۍزیو لیلہٕ، تُہۍ مےٚ نیرٕ والیو۔ دَپان شامس وٲژ حضرت زہرا۔ بہٕ وٕچھٕ نا کُس روزِ ماتم کرنَے۔ شامس وٲژ شامو شہرِ شام۔ شامس وٲژ شہرِ شام۔ خدایا، جناب زینب سٕنٛز زیارت کر اَسہِ نصیب۔ اکھ اکھ ودن وولا روٗزِ یِژھ تار، ییٚمِس ییٚمِس شوق جناب زینبٕنۍ قبر وٕچھنس۔ مگر مےٚ سۭتۍ وَدِ، مگر مےٚ سۭتۍ وَدِ۔ جناب زینب چھِ مرگہٕ سۭتۍ زیر آمٕژ۔ چھُوا حاجت مند کانٛہہ؟ نہ، ییٚلہِ ودنٕچ آواز یی، بہٕ وَنہٕ۔ سٲری ییٚلہِ ودن، سٲری ییٚلہِ ودن۔ اے بیمارِ کربلا، ووٚن ترٛیٚیہِ لٹہِ کیٛاہ؟ ؤنِو سٲری، لۄکٕٹۍ بٔڑۍ ؤنِو۔ اے، تُہۍ چھِو عزادار امام حسین۔ شامس ووت شہرِ شام۔ دٲیرٕ والیو تَل سا پتھر بِہِو، باقٕے روٗزِو اِستاد۔ ییٚلہِ شام ووت جناب زید، جناب زید۔ کٔمِس پکان پتہٕ؟ شامس ووت شہرِ۔ شامس ووت شہرِ شام جناب زہرا سلام اللہ۔ کٔمِس پکان پتہٕ پتہٕ؟ کھوٗلِس۔ کھوٗلِس کیٛازِ پکان پتہٕ پتہٕ؟ أمِس چھُ سرِ کوترِ میلہِ پکان پتہٕ پتہٕ۔ دپان محبو، اکہِ لٹہِ ؤنۍ زن۔ تُہۍ روٗزِو نہٕ وۄدرے، مےٚ چھِ ری جناب زہرا۔ دپان محبو، سۄ تھٔکرٲو۔ یہِ چھُ قیامتُک مِصرٕ، مےٚ چھَم حضرت زہرا۔ سۄ تھٔکرٲو کھوٗلۍ مکان۔ اہتمام چھا ماتم کرنس؟ اہتمام چھا لیل کرنس؟ سۄ تھٔکرٲو کھوٗلۍ مکان۔ لٲرۍ لٲرۍ پتہٕ۔ ؤنِو، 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 ؤنِو۔ زہرا، سۄ تھٔکرٲو کھوٗلۍ مکان۔ سٲری ؤنِو لٲرۍ لٲرۍ پتہٕ۔ حضرت زہرا تھٔکرٲو کھوٗلۍ۔ یہِ چھِ أمِس پتہٕ پتہٕ پکان۔ دپان ییٚلہِ پتہٕ پتہٕ چھِ حضرت زہرا پکان۔ ماتم سراے گٔیم۔ سہل کتھ چھا، کُس پکہِ حضرت زہرا پتہٕ؟ کُس پکہِ تۄہہِ منٛز حضرت زہراہس پتہٕ پتہٕ؟ اے کُس کُس حاجت مند چھُو یتھ مجلس منٛز؟ حضرت زہرا سٕنٛدِ پوتہٕ والیو سۄ تھٔکرٲو کھوٗلۍ مکان، لٲرۍ لٲرۍ پتہٕ۔ گژھ جوٲنی لٔگۍ نو۔ دپان، ییٚلہِ حضرت زہرا تھٔچ پکان پکان، تانۍ آو رسوٗلِ خدا تہِ امام حسن مجتبیٰ۔ بیٚیہِ امیر المومنین۔ تُہۍ ؤنۍ زیو۔ روٚٹ سُہ اَتھٕ، روٚٹ سُہ اَتھٕ، یا زہرا متہٕ وَتہٕ وۄنۍ۔ یا زہرا متہٕ کر تہٕ وۄنۍ، یا زہرا ژٕ تھٔچِکھ۔ دۄکھٕ لدس چھِنہ دستی دِوان۔ تۄہہِ چھُنہ دۄکھٕ وانن پٮ۪ٹھ وٕچھمُت۔ ییٚلہِ کانٛہہ دوستدار باے ودان آسان، أمِس آسان بیٛاکھ ہمساے باے حولہٕ رٔٹِتھ، چھُنہ؟ روٚٹ سُہ اَتھٕ رسوٗلِ مۄختار۔ ہے تھٲیوا ودنَے حیدرے قرٲرۍ، بیٚیہِ حیدرے۔ کٔمۍ کٔمۍ روٚٹُس اَتھٕ؟ اَکٮ۪ن روٚٹُس رسوٗلِ خۄدایَن، بیٚیہِ کٮ۪ن روٚٹُس امیٖرَن۔ اوس دپان، یِم پٔکۍ پتہٕ پتہٕ فاطمہ زہراہس۔ یِمو وُچھ قیامت گژھان حضرت زہراہس تہِ پتہٕ۔ اتھ رسول مختار۔ اے وۄدنہِ چچھم کِہیٖنۍ باسان۔ حیدرے کرے، بیٚیہِ حیدرے۔ یِہوٚے گوٚو وۄنۍ۔ کیٛاہ کوٚرہس؟ کیٛاہ کوٚرہس؟ تُہۍ بوٗزِو۔ سُہ اَتھِ رسول مختار بیٚیہِ حیدرے۔ یِہوٚے گوٚو ماتم۔ ییٚلہِ پتہٕ پتہٕ پٔکِس، دپان پٔکِس سۭتۍ سۭتۍ ننہٕ وٲلۍ زار زٲرۍ ودان۔ اما عزادارو، بیٚہِو نا پتھر۔ ییٚلہِ جناب زینب واپس، ییٚلہِ جناب زینب امہِ شام کہِ زندان مۄکلِتھ آیہِ، یہِ وٲژ واپس عزادارو اتھ شام کہِ زندان۔ ییٚلہِ یٔژ کالا گوٚو جناب زینبس اتھ زندانس منٛز، انہِ گوٚٹ چھُ، ییٚلہِ سٮ۪ٹھاہ انہِ گوٚٹ چھُ، أتھۍ زندانس منٛز کوٚر وفات حضرت سکینہ۔ تواریخ چھِ مختلف۔ تِکیٛازِ یِمو جوانو چھُ التماس کوٚرمُت، نہ گژھان، مےٚ مۄکلایہِ منٛز۔ اما عزادار، ییٚلہِ أتھۍ منٛز مۄیَس یہِ جناب زینب، ییٚتہِ کیٛاہ کرے کوٗرِ؟ ژےٚ ما باب چھُے کوٗرِ؟ وۄنۍ چھُ شام کِسٕے سفرس منٛز جناب زینب۔ تان چھُ یزید خواب وُچھان، أمۍ وُچھ آسمان زٔمیٖن میلان۔ دوٚپُن، جناب زینب ترٛٲیِن ییٚمہِ زِندان منٛز یَلہٕ۔ أمِس دٔپِو گرٕ گژھ۔ تۄہہِ چھو پتہ، پتہٕ پیوٚو جناب زینبس بیٚیہِ واپس۔ تٲریٖخ ونان، دپان، سٲری گٔے تیار، جناب زینب۔ جناب زینب نسا گٔے نہٕ تیار۔ اللہ اکبر، عزادارو۔ دپان امام زین العابدین گوٚو، پۄپھ دٮ۪دِ گرٕ چھُے نا یُن۔ پۄپھ دٮ۪دِ گرٕ یِکھ نا۔ دوٚپنس، پوٚترا، گرٕ چھِ گژھان تِم، یِمن گرٕ آسہِ۔ سٲری ؤنۍ زِ، سٲری ؤنۍ زِ۔ اکھ عزادار چھُ سارنٕے عزادارن واتناوان۔ اکھ دوستدار چھُ سارنٕے دوستدارن واتناوان۔ دپان ییٚلہِ وۄنۍ رٲضی کٔرٕن، دوٚپنس، پوٚت ییٚتہِ گرٕ گژھُن۔ دوٚپنس، تیٚلہِ وَن یِمن، اَسہِ مہٕ دِیِو شُمُر سۭتۍ۔ بس نہ مۄکلاو۔ تیٚلہِ وَن یِمن، اَسہِ مہٕ دِیِو شُمُر سۭتۍ کینٛہہ، تِکیٛازِ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ أمِس کھۄژان۔ مےٚ چھِ شُرۍ أمِس کھۄژان۔ تِکیٛازِ اکثر تر اوس شُمرِ لٔیِن یِوان، یہِ اوس لایان، یہِ اوس تپنج لایان۔ تِکیٛازِ امام سجاد پانہٕ ونان، ییٚلہِ أسۍ شام کِس بازرس منٛز وٲتۍ، یہِ سکینہ آیہِ، دوٚپنم، بھائی صٲبا، بہٕ چھُس منٛدچھان ییٚتہِ۔ أمِس شُمرس وَن تہٕ ژےٚ یوٗتاہ مےٚ لایُن چھُے، تیوٗتاہ لاے، مگر مےٚ مت آس تہٕ پامہٕ دِوان کِہیٖنۍ۔ وَنا، عزادارو، ییٚتہِ چھُوا حضرت عباس نیو وَدَن والیو، علی اکبر نیو وَدَن والیو؟ دوٚپنَس، سکیٖنہ، کیٛاہ پامہٕ چھُے دِوان؟ دوٚپنَم، اَکھ چھُم لایان، بیٚیہِ چھُم دَپان، کَتہِ چھُے چچہِ بابا عباس؟ کَر رسالو۔ لٔجوٕ جوٲنی اَتھ وَدنَس۔ ییٚلہِ جنابِ زینب زیر آیہِ، کیٛاہ ٲس کران؟ دِیِو نا ڈٮ۪کَن ژٔنٛڈا۔ بس اَکھ زٕ مِصرٕ۔ یِہنٛدِ باپتھ، نتہٕ ٲسِم نہٕ پرٕنۍ۔ کیٛاہ ٲسۍ کران جنابِ زینب؟ بے کس دِوان ودنٕکۍ صدا، وۄتھ کر سکھر حضرت عباس۔ بے کس دِوان ودن صدا، وۄتھ کر سکھر بابو۔ حضرت عباس کتہِ نیرِ میٚژِ دَر بنو۔ بے کس دِوان ودنٕکۍ صدا، وۄتھ کر سکھر بنو۔ حضرت عباس کتہِ نیرِ میٚژِ تل نٮ۪بر پانو۔ گٔیہِ نا کنن منٛز شام۔ ہاے شام، ہاے شام، ہاے شام، ہاے شام۔ گٔیہِ نا کنن منٛز شام۔ بابا، بہٕ چھَس منٛدچھان، مُشکِل مےٚ چھُم شامس سفر، بابا، کرم آسان۔ ودان، ودان۔ گٔیہِ نا کنن منٛز شام۔ بابا، بہٕ چھَس منٛدچھان، مُشکِل مےٚ چھُم شامس سفر، بابا، کرم آسان۔ درٛایاو امام شیر خار، کِتھ پٲٹھۍ دِتُن فریاد، دیٖتو ترٛیشا اصغرس، کٔرِتو خداوندی یاد۔ درٛایاو امام شیر خار، کِتھ پٲٹھۍ دِتُن فریاد، دیٖتو ترٛیشا اصغرس، کٔرِتو خداوندی یاد۔ تس اوس امام للوانگر، سیٚکہِ پٮ۪ٹھ پتھر ترٛاوان۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کرم آسان۔ تس اوس امام للوانگر، سیٚکہِ پٮ۪ٹھ پتھر ترٛاوان۔ مُشکِل مےٚ چھُم شامُک سفر، کیٛاہ چھِ اتھ مرنس گٔے اصغر۔ ظُلمو مےٚ ووٚلمُت ناو کتہِ آو۔ اوسُے ژےٚ وُنہِ لۄکچار اتھ مرنس لگے اصغر۔ کتہِ آونے اصغر۔ کتھ جایہِ ساوتھ مقبرس پوٚت روتھکُس پھیران۔ مُشکِل مےٚ چھُم شامُک سفر بابو کرُم آسان۔ اکھ مصرٕ کرو ہدیہٕ، اکھ مصرٕ حضرت سکینس۔ اتھ دٲر سکینن ظٲلمن پتہٕ پتہٕ پکان ٲسٕکھ۔ ہاے ہاے تِمن سر اصغرس واپس پکان ٲسٕکھ۔ اتھ دٲر سکینن ظٲلمن پتہٕ پتہٕ پکان ٲسٕکھ۔ ہاے ہاے تِمن سر اصغرن واپس پکان ٲسٕکھ۔ مت شام نیتون ظٲلمو ٲسٕکھ علم داران۔ مُشکِل مےٚ چھُم شامُک سفر بابو کرُم آسان۔ مُشکِل مےٚ چھُم شامُک سفر بابو کرُم آسان۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔